السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیَر اَکھ سپیشَل ریسِپی عیٖد خٲطرٕ۔ عیٖد چھِ یِنہٕ واجی تہٕ اَتھ خٲطرٕ کَرو أسۍ یہِ مازٕچ ریسِپی شِیَر تۄہہِ سۭتۍ، یَتھ واریاہ کَم ٹایم لَگان چھِ، بیٚیہِ یَتھ واریاہ مَزٕ چھِ گژھان، بیٚیہِ یُس أسۍ روغن جوش بدلہٕ یوٗز کَرون آرام سان۔ اگر یہِ ریسِپی کٔرِو تُہۍ ٹرٛاے یَتھ عیٖد پٮ۪ٹھ، تۄہہِ چھُنہٕ روغن جوش بَناونٕچ کٕہٕنۍ تہِ ضوٚرَتھ۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر، ویٖڈیو کٔرۍزیو لایِک تہِ، کمٮ۪نٛٹ تہِ کٔرۍزیو تۄہہِ کِژھ باسان چھُو سٲنۍ یِم ریسِپیٖز۔ چلو ریسِپی کَرو سٹارٹ۔ گۄڈٕ چھِ أسۍ اَمہِ خٲطرٕ نِمُت یہِ ماز۔ یہِ چھُ لوو ماز۔ اگر تۄہہِ باسان چھُو ماز چھُ تھوڑا دوٚر، تہٕ تُہۍ ہیٚکِو سُہ پرٛٮ۪شَر کُکرَس منٛز رٔنِتھ۔ لیکِن اَسہِ چھُ یہِ ماز نِمُت، یہِ چھُ لوو، تہٕ اَتھ ترٛاوو، یہِ چھَلون أسۍ گۄڈٕ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ مَرژٕوانٛگَن 2 چَمچہٕ، ٹیسٹ ایٚکاڈِنٛگ ترٛٲیِو پنٛنہِ تُہۍ نوٗن تہِ، تہٕ بیٚیہِ ترٛاووس یِم باقی یِم مصالہٕ اَسہِ آسَن گَرِ ایٚولیبٕل۔ بیٚیہِ چھِ اَسہِ ترٛاوٕنۍ اَسہِ کالی مِرچ 1 چَمچہٕ۔ میرینیشن خٲطرٕ چھُ اَسہِ یہِ گۄڈٕ یہِ تھاوُن ماز، کم سے کم چھُ اَسہِ تھاوُن یہِ 1 گھنٹَس۔ اگر تۄہہِ زیادٕ ٹایم چھُ، تُہۍ ہیٚکِو یہِ اوٚوَر نایٹ تہِ تھٲیِتھ۔ فرٛجَس منٛز چھُ تھاوُن لیکِن، کیٛازِکہِ آز چھُ گرم آسان تہٕ نیٚبرٕ اگر تھاوو أسۍ فرٛج نٮ۪بر تہٕ تَمہِ سۭتۍ ہیٚکہِ یہِ خراب تہِ گٔژھِتھ۔ تہٕ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز میتھ 1 چمچہٕ موٗرِتھ، بیٚیہِ جِنجَر گارلِک پیسٹ، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز سِرکہٕ اَکھ ڈَکَن۔ تہٕ تُہۍ ہیٚکِو لیوٚمب جوٗس تہِ اَتٮ۪تھ یوٗز کٔرِتھ۔ اَکہِ لیوٚمبُک جوٗس تہِ ہیٚکِو تُہۍ آرام سان اَتٮ۪تھ یوٗز کٔرِتھ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز دۄد، زامُت دۄد اوٚڑ گِلاس۔ اَصٕل پٲٹھۍ کَرُن مِکٕس تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز گٮ۪و 2 چمچہٕ۔ اگر نہٕ گٮ۪و چھُو تۄہہِ گَرِ ایٚولیبٕل کِہیٖنۍ، تُہۍ ہیٚکِو اَتٮ۪تھ بَٹَر تہِ یوٗز کٔرِتھ۔ اگر نہٕ بَٹَر تہِ چھُنہٕ کِہیٖنۍ، تُہۍ ہیٚکِو تیٚلہِ یہِ سِکِپ کٔرِتھ۔ وِجِٹیبٕل اۄیِل ترٛوو اَسہِ اَتھ منٛز وۄنۍ۔ بیٚیہِ ترٛوو اَسہِ اَتھ منٛز یِم گَنٛڈٕ چھِ، یِم چھِ أسۍ اَصٕل پٲٹھۍ فرٛاے کٔرمٕتۍ۔ تہٕ تَمہِ پَتہٕ چھِ یِم اَسہِ موٗرمٕتۍ تہٕ یِم ترٛٲے اَسہِ اَتھ منٛز۔ اَصٕل پٲٹھۍ کَرون یہِ مِکٕس۔ تَمہِ پَتہٕ تھاوو أسۍ یہِ ڈَکَن دِتھ میرینیشن خٲطرٕ۔ واریاہ مَزٕ چھُ گژھان یِتھ کَنۍ اَتھ۔ اگر تُہۍ یہِ ریسِپی ٹرٛاے کٔرِو یَتھ عیٖد پٮ۪ٹھ، تۄہہِ گژھِو روغن جوش مٔشتٕے۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ یَتھ منٛز أکِس بانَس منٛز یہِ کَرُن اَصٕل پٲٹھۍ گرم، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ سورُے یُس میرینیشن خٲطرٕ اَسہِ ماز اوس تھوٚومُت۔ تیٖل چھُنہٕ بِلکُل تہِ ترٛاوُن اَتھ گۄڈٕ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ سَبٕز ٲلہٕ زٕ پھٔلۍ، بیٚیہِ بٔڑ ٲلہٕ، دِموس اَصٕل پٲٹھۍ پھیُر، یوٚتام اَتھ تھوڑا سا سایڈَن نیرِ یہِ تیٖل ہیوٗ۔ یِتھ کَنۍ گژھِ اَتھ سایڈَن تھوڑا سا تیٖل نیرُن۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز تھوڑا سا آب، 1 گِلاس ترٛاوو أسۍ اَتھ منٛز۔ تہٕ ترٛاووس لیٚدرِ اوٚڑ چَمچہٕ، بیٚیہِ ترٛاووس مَرژٕوانٛگُن تھوڑا سا۔ اَتھ چھِ أسۍ گۄڈٕنیتھٕے مَرژٕوانٛگَن اَصٕل ترٛٲومٕتۍ، وۄنۍ ترٛاووس وٕنکیٚنَس کَمٕے۔ تہٕ بیٚیہِ ترٛاووس، بیٚیہِ کَروس نوٗن ایڈجسٹ پنٛنہِ ٹیسٹ ایٚکاڈِنٛگ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز میتھ 1 چَمچہٕ موٗرِتھ۔ مےٚ ووٚن گۄڈٕنیتھٕے، اگر تۄہہِ ماز باسان چھُو دوٚر، تُہۍ ہیٚکِو یہِ پرٛٮ۪شَر کُکرَس منٛز رٔنِتھ، لیکِن رَس چھِ اَتھ کَمٕے ترٛاوُن، تاکہِ اَتھ لَگَن کَمٕے سِٹیٖم، زٕ ترٛےٚ سِٹیٖم، تہٕ تَمہِ پَتہٕ گژھِ یہِ تیار۔ اَسہِ اوس ماز لو، تَوَے روٚن اَسہِ یَتھ بانَس منٛز۔ تہٕ تَمہِ پَتہٕ کَرون یہِ أسۍ چَک، مطلب، یہِ چھِ اَسہِ کَم فٕلیم چھِ اَتھ تھاوٕنۍ اَسہِ، أتۍ چھِ اَسہِ یہِ رَنُن۔ اگر یَتھ منٛز، اگر أسۍ یہِ کَرایہِ منٛز رَنون، اگر ماز لو چھُ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَصٕل پٲٹھۍ سیوٚنمُت۔ تہٕ تَمہِ پَتہٕ تھاوو أسۍ اَتھ منٛز ڈَکَن دِتھ بیٚیہِ، تاکہِ أمِس یُس یہِ گرٛیوی چھِ، یہِ مَٹہِ اَصٕل پٲٹھۍ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل بَنیو۔ بیٚیہِ چھُ اَصٕل پٲٹھۍ یہِ سافٹ تہِ گوٚمُت ماز۔ واریاہ آسان چھِ یہِ ریسِپی بَناوٕنۍ، بیٚیہِ چھِ واریاہ مَزٕ تہِ اَتھ گژھان، بیٚیہِ چھِ اَمہِ سۭتۍ ٹایم تہِ بَچان سون۔ تُہۍ کٔرۍزیو ضروٗر اَکہِ پھِرِ ٹرٛاے یہِ ریسِپی یَتھ عیٖد پٮ۪ٹھ۔ اُمید چھِ کران کہِ تۄہہِ آسیو یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب تہِ ضروٗر۔ اللہ حافظ۔